نیوز 18 جموں کشمیر لداخ ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز چھِ أسۍ بیٖروٕ کِس میٖرپوٗر علاقس منٛز آمٕتۍ، ییٚتہِ مےٚ پٔتۍ کِنۍ اکھ عمارت چھِ تُہۍ وٕچھان زِ یہِ چھُ گورنمنٹ پرائمری سکوٗل میٖرپوٗریُک۔ یہِ چھُ 2005 منٛز آمُت ییٚتہِ تعمیٖر کرنہٕ SSA یَس تحت، زِ ییٚتِکۍ لوٗکھ چھِ الزام لگاوان زِ یہِ آو تَمہِ ساتہٕ رینٹڈ بلڈنگ، یعنی کرایہِ پٮ۪ٹھ آو مکان رٹنہٕ تہٕ اتھ منٛز چھُ یہِ سکوٗل تتہِ پٮ۪ٹھ وُنِس تامَتھ چلان۔ تہٕ ییٚتہِ چھُ أتھۍ سۭتۍ، تِکیازِ اتھ منٛز چھِ کمرٕ اکھ زٕ، ییٚتہِ چھُ 150 رول یُس بچن ہُنٛد چھُ، تہٕ تتھ سۭتۍ دۄن کمرن منٛز، ترٛٮ۪ن کمرن منٛز چھِنہٕ تِم بچہٕ ہٮ۪کان پٔرِتھ کِہیٖنۍ۔ یتھ صحنس منٛز چھُ آمُت باضٲبطہٕ طور ٹِن شیڈ تہِ بناونہٕ، تہٕ ٹِن شیڈس منٛز چھُ مسلہٕ یہِ بچن سۭتۍ گژھان زِ ییٚمہِ ساتہٕ روٗد آسان چھُ، تَمہِ ساتہٕ چھُ آب اژان اندر تہٕ بچن چھِ پٮ۪وان چھُٹی کرٕنۍ، تہٕ ییٚمہِ ساتہٕ گرم چھُ آسان، تَمہِ ساتہٕ چھُ ٹیٖن تتان تہٕ بچن ہُنٛد پرُن چھُ گژھان واریاہ مُشکِل، تہٕ تَمہِ ساتہٕ تہِ چھُ پٮ۪وان تِمن چھُٹی کرٕنۍ، تَمہِ ساتہٕ چھُ نٮ۪بر پٮ۪وان نیرُن۔ تہٕ سرکارس چھُنہٕ وُنِس تامَتھ یتھ کُن نظر پیٚمٕژ کِہیٖنۍ، تِمو چھُنہٕ اتھ پٮ۪ٹھ سوٗنٛچمُت کِہیٖنۍ، غور و خوض کوٚرمُت کِہیٖنۍ زِ یہِ بچن ہُنٛد بُنیٲدی ڈھانچہٕ اگر أسۍ مضبوٗط یژھان بناوُن چھُ، تِکیازِ وننہٕ چھُ یِوان ییٚمہِ ساتہٕ بچن ہُنٛد بُنیٲدی یعنی ڈھانچہٕ یی مضبوٗط بناونہٕ، سُہ چاہے تعلیٖمی لحاظ آسہِ، سُہ چاہے انفراسٹرکچر لحاظ آسہِ، ییٚلہِ ڈھانچہٕ مضبوٗط آسہِ تہٕ بچن ہُنٛد تعلیٖمی معیار تہِ بڑِ تَمہِ سۭتۍ۔ تِکیازِ وٕنکیٚس أسۍ وٕچھان چھِ پرائیویٹ سکوٗلن کُن چھُ زیادٕ رُجحان بڑان، سُہ چھُ نتیٖجہٕ یِہوٚے نیران۔ ییٚمہِ ساتہٕ نہٕ بچن ییٚتہِ فیسلٹیز ٲس کِہیٖنۍ، بُنیٲدی انفراسٹرکچر اوس کِہیٖنۍ، بُنیٲدی ڈھانچہٕ اوس کِہیٖنۍ، تہٕ بچہِ چھِ مجبوٗر گژھان پرائیویٹ نجی ادارن کُن گژھنس منٛز پرنہٕ خٲطرٕ، تہٕ والدین تہِ چھِ مجبوٗر گژھان۔ تہٕ ییٚمہِ کِنۍ سرکار وٕنکیٚس قدم تُلان چھِ، أسۍ سا کرو، وٕنکیٚس چھِ مُختٔلِف مُہِمہٕ یِوان چلاونہٕ زِ بچہِ کٔرِوکھ سا انرول سرکٲرۍ سکوٗلن منٛز، مگر ییٚلہِ تَمہِ ساتہٕ بُنیٲدی ڈھانچہٕ یُتھ آسہِ، خراب آسہِ، یِتھ پٲٹھۍ یہِ میٖرپوٗر پرائمری سکوٗل چھُ، تہٕ تَمہِ سۭتۍ چھُ اَسہِ لبنہٕ یِوان زِ بچہِ ہٮ۪کن نہٕ یِمن سکوٗلن منٛز تعلیٖم حٲصِل کٔرِتھ کِہیٖنۍ۔ تہٕ ییٚتٮ۪تھ چھُ اَسہِ سۭتۍ ییٚتِکۍ مُقٲمی، یِمن تہِ پرٛژھو أسۍ کۭتیاہ مُشکِلات چھِ یِمن یِوان ییٚتہِ سکوٗل حوالہٕ۔ ؤنۍتو حظ، کۭتیاہ مُشکِل چھِ تُہنٛدٮ۪ن بچن یِوان ییٚتہِ یہِ سکوٗلس منٛز؟ السلام علیکم۔ ییٚتہِ حظ چھِ بچن واریاہ مُشکِلات۔ اَکُے یوت یُس حظ تۄہہِ ووٚنوُ وٕنکیٚنَس، مثال کے طور پر ڈھانچے یوت چھِ خراب، بلڈنگ چھَنہٕ یا یہِ چھُ یہِ سسٹم۔ تُہۍ وٕچھِو حظ، یِم حظ جل جیٖون سکیٖم حظ چھِ یِمن دِژمٕژ، یِمن حظ چھُنہٕ آب تہِ آسان ٹوٹل کِہیٖنۍ، یِمن حظ چھُ پٮ۪وان بالٹیٖن سۭتۍ آب اَنُن، ہُتھ ٹینکی منٛز پٮ۪وان ترٛاوُن۔ ییٚتہِ کۭتیاہ مُشکِل چھِ یِوان، یُس یہِ خستہٕ حال بلڈنگ؟ بِلکُل، واریاہ۔ اَتھ منٛز حظ چھِ یِمن پرنہٕ خٲطرٕ زٕے کمرٕ، زٕ کمرٕ چھِ یہِ أتی، 150 بچہِ حظ چھِ ییٚتہِ رول وٕنکیٚنَس، ٹیٖچر حظ چھِ پانٛژھ، یِم حظ چھِ کٲفی محنت کران ییٚتہِ یِم ٹیٖچر۔ مگر یِم کیٛاہ حظ کران، یِمن چھِ پٮ۪وان أڑۍ بچہِ ہیوٚر کھالٕنۍ۔ تُہۍ وٕچھِو حظ، اَتھ چھِ پٮ۪ٹھ ٹیٖن لٲگِتھ، سۄ گرمی چھِ یِوان، گرمی حظ چھِ یِمن بچن سۭتۍ یِوان، أڑۍ بچہِ چھِ گژھان، نٮ۪صفہٕ بچہِ چھِ گژھان تٔتھۍ سۭتۍ بے ہوش۔ یِم حظ چھِ دۄہس لگان أڑِس دۄہس تِم ہوش اننہٕ خٲطرٕ۔ اَمہِ پتہٕ حظ بنٲے یِمو پننِس لاگتس پٮ۪ٹھ زٕ شیڈ کمرٕ۔ تہٕ یِم نہ حظ چھِ، مطلب، تِم شیڈ، یِم تہِ نہ حظ چھِنہٕ کامیاب کینٛہہ۔ تُہۍ وٕچھِو حظ یِم ٹِن شیڈ زٕ، ییٚلہِ حظ گرمی چھےٚ یِوان، مطلب، یِمن تہِ حظ چھِ زبردست ایٖزا گژھان۔ ؤنِو حظ، تُہۍ کیٛاہ چھِو یَژھان، کۭتیاہ مُشکِلات چھِ یِم سکوٗلَن منٛز؟ مُشکِلات حظ چھِ کٲفی۔ بہٕ حظ وَنہٕ کہِ مےٚ چھُ ییٚکیٛاہ اَتھ حظ برونٛٹھ کَنٮ۪تھ مکانہٕ۔ أسۍ نہ حظ چھِنہٕ وۄنۍ بَسان تہِ اَتھ منٛز کِہیٖنۍ۔ اَسہِ حظ چھِ کَمرٕ زٕ پانٛژھ، أکِس کَمرَس منٛز چھِ أسۍ بَسان پٔتمِس۔ تہِ حظ چھُ شور آسان۔ ژٕ وٕچھ حظ دارٮ۪ن کیٛاہ چھُ کوٚرمُت یِمو بَچو۔ مطلب، پٔتمہِ لَٹہِ تہِ حظ اوٚن اَسہِ زَڈ یوت، تٔمۍ حظ دوٚپ صرف، اَسہِ حظ چھُ لیکھِتھ تہِ اوٚنمُت، تہٕ تِمو حظ دوٚپ، دوٚپُکھ، تُہۍ کٔرِو زٕ رٮ۪تھ صبر، دۄیہِ ریٚتۍ پَتہٕ، دۄیہِ ریٚتۍ پَتہٕ نہ حظ مونُے نہٕ تِمو، بیٚیہِ ترٛٲوٕکھ أتی کَتھ۔ کہِ أسۍ حظ چھِ دَپان، أسۍ تُلو پَنٕنۍ بَچے تھوٚد، ماشٹرَن چھُنہٕ اَسہِ کٕہٕنۍ گِلہٕ، تِم حظ چھِ محنت کَران زبردست۔ ؤنِو حظ، حٲجۍ صٲب، وۄنۍ تُہۍ ؤنِو ڈِٹیلَن، کر چھُ یہِ سکوٗل بَنیومُت تہٕ کۭتیاہ مُشکِلات چھِ؟ SSA یَس تحت آو یہِ 2005 منٛز۔ 2005 پٮ۪ٹھ ووت نہٕ یہِ ییٚتھۍ بِلڈِنٛگ منٛز یِمَن کینٛہہ، واریاہَن جایَن ٲسۍ ٹیٖن شیڈ تہِ یِمَن، یِم آیہِ پانٛژَن شٮ۪ن جایَن تبدیٖل کرنہِ۔ ییٚتہِ وٲتۍ اَتھ زٕ ژور ؤری، زٕ ژور پانٛژھ ؤری۔ اَتھ حظ گوٚو واریاہ، واریاہَن جایَن آو، یِمَن ٲسۍ پَتہٕ ژھٕنان کٔڑتھٕے، پَتہٕ اوس نہٕ یِمَن بِچارَن جاے بَنان۔ یِم ماشٹر ٲسۍ پَتہٕ گَرٕ پَتہٕ گَرٕ پھیران، ہے، أسۍ کیٛاہ کَرو؟ پَتہٕ ٲسۍ یِم منٛزٕ مٲدانَن منٛز آسان یِتھَے پٲٹھۍ، جایے ٲس نہٕ آسان۔ پانٛژَن شٮ۪ن جایَن گوٚو یہِ۔ پَتہٕ کوٚر مےٚ تہِ اَکہِ دۄہ أمِس CEOس فون تہٕ فون، مےٚ دوٚپُس، ہے، یِم بَچَن یہِ پرٛابلِم چھِ، پَتہٕ اَکھ دوٚپُکھ، یہِ کٔرِو بنٛد تُہۍ۔ مگر دوٚپُس، جاے دِ، دوٚپنَکھ، أسۍ کَتہِ اَنو؟ اَسہِ تام چھُنہٕ یہِ پاوَر کینٛہہ۔ سٲنۍ ڈِمانٛڈ چھےٚ، یا بوز حظ، بہٕ حظ وَنہٕ، سٲنۍ ڈِمانٛڈ چھےٚ، یا کٔرِن یہِ سکوٗلٕے بنٛد، یِمَن ووت وَنان 18 ؤری، وٕنکیٚس سورُے اَپُز۔ أسۍ چھِ وَنان یِمَن، یا کٔرِو بنٛد، نَتہٕ کٔرِو یِہُنٛد کانٛہہ چارٕ۔ یِہُنٛد چارٕ کٔرِو کانٛہہ، یِہُنٛد مُستقبِل بَنٲیِو۔ لینٛڈ تہِ چھےٚ دِژمٕژ، تَتھ چھُ گوٚمُت یِمَن، سُہ چھُ شیٖرمٕژ۔ یِم چھِنہٕ 18 ؤرِیَن، 21 ؤرِیَن، 21 ؤرِیَن گوٚو نہٕ یِمَن نِش پاسِبلٕے بِلڈِنٛگ۔ نہ حظ کِہیٖنۍ۔ وۄنۍ حظ چھِ بیٛاکھ۔ ناظریٖن، تۄہہِ بوٗزوٕ کِتھ پٲٹھۍ ییٚتِکۍ مُقٲمی وَنان چھِ، یعنی 2005 پٮ۪ٹھ وُنِس تام گٔے تقریٖباً 18 ؤری گٔے، یِمَن آو نہٕ وُنِس تامَتھ یہِ انفراسٹرکچر بَناونہٕ کِہیٖنۍ، یہِ سکوٗل آو نہٕ بَناونہٕ کِہیٖنۍ، یَتھ منٛز یِم وَنان چھِ، اَسہِ چھِ زٔمیٖن تہِ ییٚتہِ ترٛٲومٕژ، زٔمیٖن تہِ چھِ ایویلیبل اَسہِ دِژمٕژ تَمہِ ساتہٕ سکوٗل بَناونہٕ خٲطرٕ، تِکیٛازِ بیٚکِس جایہِ تہِ چھُ مِڈل سکوٗل، تَمہِ خٲطرٕ تہِ چھِ سکوٗل بِلڈِنٛگ خٲطرٕ آمُت زٔمیٖن ترٛاونہٕ۔ مگر یِتھَے پٲٹھۍ اگر یہِ تَمہِ ساتہٕ توکُن شِفٹ گژھِ ہے، تَتھ زٔمیٖنَس پٮ۪ٹھ یہِ بَناونہٕ، یا وٕنکٮ۪س چھِ یِہُنٛد وَنُن زِ سرکٲرۍ زٔمیٖن چھُ وٕنکٮ۪س موٗجوٗد، چرٲے چھِ موٗجوٗد، اگر سرکار تِمَے سُے زٔمیٖن وٕنکٮ۪س اَمہِ خٲطرٕ استعمال کَرِ زِ یُس یہِ مُشکِل ییٚتہِ چھُ، یِمَن بَچَن تہِ گژھان چھُ، ییٚتہِ چھُ ہمساے تہِ چھِ ییٚتہِ وَنان، اَسہِ چھُ شور ییٚتہِ روزان، تَمہِ سۭتۍ چھِ اَسہِ مُشکِلات، یعنی، گژھان اَسہِ درپیش، زِ اگر یہِ سکوٗل تَتھ جایہِ یی ہے بَناونہٕ، ییٚتہِ یِمَن بَچَن، یعنی کنکریٖٹ بِلڈِنٛگ یی ہے بَناونہٕ، یِمَن یُس مُشکِل بَچَن چھُ، سُہ گژھِ ہے حل۔ تہٕ ییٚتہِ کٮ۪ن لُکَن ہٕنٛز ڈِمانٛڈ چھِ یِہے زِ جلد از جلد گژھِ یَتھ پٮ۪ٹھ کاروٲیی یِنۍ کرنہٕ، ییٚتہِ گژھِ یِنۍ کاروٲیی کرنہٕ، یہِ سکوٗل بِلڈِنٛگ گژھِ یِنۍ تعمیٖر کرنہٕ بیٚکِس جایہِ۔ تہٕ یُس یہِ رینٹِڈ، یہِ وٕنکٮ۪س کِراے پٮ۪ٹھ یہِ مکانَس منٛز چلان چھُ، تہٕ اَمہِ سۭتۍ چھُ بَچَن واریاہ مُشکِلات گژھان، یہِ مُشکِل گژھِ یُن حل کرنہٕ۔ تہٕ سرکارَس پَزِ یَتھ پٮ۪ٹھ غور و خوض کَرُن، تِمَن پَزِ جلد از جلد عمارت تعمیٖر کَرٕنۍ، یِمَن بَچَن ہُنٛد یُس مُستقبل چھُ، یُس روشن مُستقبل بَناونٕچ کوٗشِش یِوان چھِ کرنہٕ، تہٕ تَمہِ خٲطرٕ گژھِ مزیٖد کوٗشِش یِنۍ کرنہٕ، تاکہِ یِم بَچہٕ ہٮ۪کَن نہٕ صُبحَس اورٕ یورٕ گٔژھِتھ، باقیَن سکوٗلَن منٛز گٔژھِتھ، پرٛایویٹ سکوٗلَن منٛز گٔے، بلکہِ یِم پَرَن یِمنٕے سرکٲرۍ سکوٗلَن منٛز، ییٚلہِ یِمَن یِہُنٛد بُنیٲدی ڈھانچہٕ یی مضبوٗط تر بَناونہٕ۔ دِیِو بیٚکِس شُمارَس تام اِجازت۔ آداب۔ آداب ناظرین، نیوز 18 جموں کشمیر ہماچل لداخ کِس گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد استقبال۔ بہٕ چھُس ارشاد ملک۔ ضلع شُپین پٮ۪ٹھٕ 16-17 کلومیٹر دوٗر پہلی پورہ علاقہ تحصیل کیلرس منٛز چھُ یہِ پٮ۪وان، تہٕ اگر أسۍ وٕچھو جدید دورس منٛز تہِ چھِ تِم کامہِ گژھان یِم زن از برونٛہہ 100 ؤری ٲسۍ گژھان، تہٕ یہِ پہلی پورہ گام اوس پوٗرٕ جموں کشمیرس منٛز مشہوٗر۔ تہٕ یعنی کہِ اگر وٕچھو أسۍ أکِس گرٛیٖستِس یا باغبانس، أکِس زٔمیٖندارس کم کم چیٖز چھِ ضروٗرت یا گریلوٗ چھُ آسان کینٛہہ چیٖز ضروٗرت، تہٕ یہِ پہلی پورہ اوس ماننہٕ یِوان، یعنی کہِ ہتہٕ بَدیو ؤریو پٮ۪ٹھ چھِ یہِ پرمپرا روٗزمٕژ، چاہے یِہِنٛدۍ جد اجداد ٲسۍ یہِ کٲم کران، تہٕ اَتھ سۭتۍ سۭتۍ یُس زن نٔو جنریشن، تہٕ تِمو تہِ تھوٚو یہِ پنُن کار، پننٮ۪ن بُزرگن ہُنٛد کار تھوٚوُکھ یہِ برونٛہہ، پکنووُکھ یہِ، تہٕ وٕنکیٚس چھِ یِم أتھۍ کارس تھاوان پٔرۍمٕتۍ لیکھمٕتۍ۔ اگر وٕچھو یِمو کینٛہہ چھِ گریجویشن تہِ کٔرمٕژ، وٕچھو کہِ اَسہِ سۭتۍ چھِ نوجوان اکھ، یہِ چھُ پننٮ۪ن یِم زن یِم جد اجداد ٲسۍ، یِہُنٛد بٕڈِ بب اوس یا یِہُنٛد فادر اوس، تہٕ تِہُنٛد یہِ کار پکناوان چھِ یِم برونٛٹھ، یِمن کوٗتاہ فٲیدٕ چھُ اَمہِ سۭتۍ، تہٕ بیٚیہِ چھُ ساروی کھۄتہٕ پیور چیٖز، صاف کوالٹی مٹیریل تہٕ مضبوٗط چیٖز چھُ پہلی پورہ منٛز ماننہٕ یِوان۔ تہٕ کٲنٛسہِ آسہِ یُس تہِ کانٛہہ آلات کٲنٛسہِ ضروٗرت آسہِ، تہٕ سُہ چھُ یور پہلی پوٗر یِوان تہٕ سُہ چھُ ییٚتہِ پٮ۪ٹھ یِم چیٖز نِوان۔ اگرچہِ أسۍ وٕچھو کہِ نیٚبرٕ چھِ مِشیٖن کیو ذٔریعہٕ یِم زَن چیٖز یہِ بَناونہٕ چھِ یِوان، تہٕ تِم تہِ چھِ بازرَن منٛز ایویلیبل، مگر یِم زَن زانَن وٲلۍ چھِ، پرکھاوَن وٲلۍ چھِ، تِم چھِ یِمَن جایَن وٕنکیٚس تہِ واتان تہٕ تِم چھِ پَنٕنۍ چیٖز نِوان۔ جناب، تُہُنٛد استقبال چھِ أسۍ کران نیوز 18 کِس گراؤنڈ رپورٹس منٛز، تہٕ تُہۍ ؤنۍ تو اَسہِ، تۄہہِ کوٗتاہ ٹایم گوٚو، یعنی کہِ تُہۍ جنریشن یا پرنُک شوق اوسا، یا تَمہِ پتہٕ کٔرِو تۄہہِ کٲم پنٕنۍ، یِم زَن تُہۍ جد اجداد ٲسۍ یا پنٕنۍ بُزرگ ٲسۍ، تِہُنٛد کار پکنووُ تۄہہِ برونٛہہ کُن، تہٕ یَتھ کارس منٛز کیٛاہ باسیو تۄہہِ؟ یَتھ کارس منٛز باسیو واریاہ انٹرسٹ اَسہِ، اَسہِ چھُ دلچسپی یَتھ پننِس یَتھ کارس منٛز، کیازِ کہِ یہِ چھُ اَسہِ جدی پُشتٲنی کار، یہِ چھُ اَسہِ بٕڈِ ببن، نان بٕڈِ ببن کارن، اس لیے چھُ اَسہِ یَتھ کارس منٛز واریاہ انٹرسٹ، کیازِ کہِ یَتھ منٛز چھُ اَصٕل محنت تہِ، رۄپَے تہِ بَنان۔ برونٛٹھ کالہِ ٲسۍ رۄپَے بَنان اَصٕل، مگر وۄنۍ چھِنہٕ بَنان خاص کینٛہہ، کیازِ کہِ وۄنۍ آے نٔو نٔو مِشیٖنری، تَمہِ کِنۍ چھِنہٕ خاص یَتھ پرٛژھان کِہیٖنۍ نہٕ۔ اس لیے اَسہِ چھِ چیٖز آسان پرٛٮ۪تھ کانٛہہ صاف۔ أسۍ ٲسۍ پَران تہِ واریاہ، البتہ پَتہٕ پیوٚو اَسہِ کینٛہہ کار، مٲلۍ سُنٛد کار پَکناوُن برونٛٹھ کُن، اس لیے پیٚیہِ اَسہِ پَڑھٲے ترٛاوٕنۍ، پَنُن کار یہِ پَکناوُن برونٛہہ کُن۔ یعنی کہِ سرکٲری نوکرین پتہٕ پتہٕ پکنہٕ باوجوٗد کوٚروٕ تۄہہِ؟ بِلکُل۔ سرکٲری نوکرین ٲس اَسہِ واریاہ کٔرۍ اَسہِ ایپلاے، مگر بَنیو نہٕ کِہیٖنۍ نہٕ۔ اس لیے پیوٚو اَسہِ اَتھ کارَس کَرُن تھپھ، کیازِ کہِ اَتھ منٛز چھِ واریاہ محنتٕچ رۄپَے، اس لیے چھِ یَتھ کارَس أسۍ واریاہ خۄش کہِ یہِ چھِ اَتھ منٛز چھِ محنتٕچ رۄپَے بَنان، کیازِ کہِ نوکری ٲس اَسہِ ژھانٛڈان نوکری، تَتھ منٛز نہ چھُ بَنان کِہیٖنۍ نہٕ۔ پَنٕنۍ پَڑھٲے کٔرِتھ تہِ نہ چھُنہٕ بَنان نوکری کِہیٖنۍ، اس لیے اَسہِ کوٚر اَتھ پنٛنِسٕے کارَس، أسۍ ٲسۍ پَران یِہوٚے برونٛٹھ، أسۍ حظ چھِ اَتھ منٛز واریاہ۔ اگر أسۍ وٕچھو جدید ٹیکنالوجی، یعنی کہِ بازرَن منٛز چھِ یِم چیٖز وٕنکیٚس موٗجوٗد یا لُکھ تہِ، تہٕ یور کم لُکھ چھِ یِوان، تَتھ تہٕ یَتھ کیٛاہ فرق چھِ، یُس زَن مِشیٖنو سۭتۍ، یُس اَتھٕ سۭتۍ چھِ بَناوان؟ مِشیٖنو سۭتۍ چھُ آسان، سُہ چھُنہٕ آسان پیور مسالہٕ کِہیٖنۍ، سُہ چھُ آسان نرم مسالہٕ۔ أسۍ حظ چھِ پانَس محنت کران، ییٚتٮ۪ن پیور مسالہٕ اَنان، نیٚبرٕ چندی گڑھ پٮ۪ٹھ تاران حظ، پَتہٕ حظ بَناوان ییٚتہِ پانہٕ، پننہِ اَتھٕ سۭتۍ بَناوان۔ اَمہِ سۭتۍ چھِ گرٛاکھ تہِ گژھان خۄش، تِمَن تہِ چھِ دَپان، "نہ سا، اَن سا اوٚن چیٖز۔" وۄنۍ چھِ یہِ نوٚو نوٚو، یِم چھِ سَستہٕ دِوان، اس لیے تِم چھِنہٕ آسان کامیاب کِہیٖنۍ نہٕ، تِم چھِ آسان تھوڑا وقت زیادٕ نیران۔ البتہ أسۍ حظ چھِ یہِ چیٖز بَناوان محنتہٕ سان، رۄپیہِ 10 چھِ أسۍ درٛوگُے بَتہٕ کٕنان، البتہ صاف چیٖز چھِ آسان۔ تُہۍ ؤنۍ تو، یہِ پہلی پورہ کَمہِ چیٖزٕ سۭتۍ گوٚو مشہوٗر، یعنی کہِ کیٛاہ چیٖز اوس خاص ییٚتہِ تُہۍ بَناوان؟ خاص ہسا چھُ یِہوٚے سون یہِ کسب حظ، یہِ ہسا گوٚو اَمے سۭتۍ مشہوٗر۔ اَسہِ حظ چھِ یہِ مال بَناوان، یہِ مال چھُ گژھان راجوری، لداخ گژھان حظ، یہِ اورٕ نیٚبرِم علاقن گژھان۔ تہٕ اَوَے ہسا گوٚو یہِ مشہوٗر واریاہ۔ بیٚیہِ چھِ أسۍ صاف کٕنان مال، اَوَے ہسا چھُ یہِ مشہوٗر یہِ۔ وَنُن چھُ کہِ یہِ کار پَکناوہو أسۍ زیادٕ برونٛٹھ، اَتھ دِمہو یہِ وُسعت۔ مگر ییٚمہِ ساتہٕ أسۍ سرکٲری دفترن یا بینکن پٮ۪ٹھ گٔے چکر، واریاہ کٔرۍ أسۍ، تہٕ تَمہِ پتہٕ ییٚلہِ أسۍ تسلی گٔے، چوٗنٛکہِ اَسہِ آو نہٕ کٕہٕنۍ تہِ فٲیدٕ، نہ سبسڈی، کانٛہہ اگر لون یی ہا یِمن دِنہٕ، تہٕ یِم بڑاوہن یہِ پنُن کار، تہٕ اَتھ منٛز گژھن واریاہ، یِم زَن بے روزگار چھِ، تِمن بَنہِ ہا تِم روزگار۔ تہٕ مگر یُس زَن سکیٖم چھِ یِوان وَننہٕ، تہٕ تِم سکیٖم چھِنہٕ اِمپلمنٹ گژھان گراوُنڈَس پٮ۪ٹھ کینٛہہ۔ تہٕ أسۍ تہِ چھِ اُمید کران کہِ یِمن نوجوانن، یِم زَن پنُن کسب، پنُن کار، یِمن گوٚژھ سرکار کہِ طرفہٕ بھرپوٗر کانٛہہ مدد گژھُن، تاکہِ یِم پکناوہن یہِ کار زیادٕ زیادٕ برونٛہہ تہٕ یِہُنٛد روزگار روزِ ہا چالوٗ۔ ارشاد ملک، نیوز 18 نیٹ ورک، شوپیان۔ खटगांव में हुए भारी नुकसान का अधिकारियों की टीम के साथ जायजा लिया और फिर लोगों से बातचीत कर फीडबैक लिया। इस दौरान डिप्टी सीएम ने अधिकारियों को नुकसान का आकलन करने और लोगों को राहत दिलाने के दिशा निर्देश दिए। ऊना के भाजपा कार्यालय में भाजपा मंडल की टिफिन मीटिंग का आयोजन किया गया। इस दौरान विधायक सतपाल सिंह सत्ती कार्यकर्ताओं के बीच मौजूद रहे। वहीं टिफिन मीटिंग के दौरान भाजपा कार्यकर्ताओं की ओर से घरों से लाया गया भोजन सभी ने इकट्ठे बैठकर खाया। इसके अलावा बैठक के दौरान सतपाल सिंह सत्ती ने कार्यकर्ताओं से केंद्र सरकार की 9 साल की कल्याणकारी नीतियों को जन जन तक पहुंचाने का आह्वान किया। इस दौरान सतपाल सत्ती ने कांग्रेस सरकार पर भी जमकर हमला बोला। कुल्लू के क्षेत्रीय अस्पताल में मुख्य संसदीय सचिव सुंदर सिंह ठाकुर ने अत्याधुनिक सीबीसी मशीन का विधिवत शुभारंभ किया। इस दौरान क्षेत्रीय अस्पताल में पहुंचने पर सीएमओ कुल्लू डॉक्टर नागराज पवार और एमएस नरेश कुमार सहित ट्रांस एशिया बायोमेडिकल कंपनी के अधिकारियों ने मुख्य संसदीय सचिव का भव्य स्वागत किया। इस दौरान सुंदर सिंह ठाकुर ने सीबीसी मशीन की विधिवत पूजा अर्चना कर इसे शुभारंभ किया और कंपनी अधिकारियों का आभार जताया। उन्होंने इस दौरान अपना ब्लड टेस्ट भी करवाया। कोरोना वॉरियर्स कर्मचारियों को सरकार ने बाहर का रास्ता दिखा दिया है, जिसका असर आने वाले दिनों में स्वास्थ्य सेवाओं पर पड़ सकता है। दरअसल 3000 कर्मचारियों का अनुबंध 30 जून को खत्म हो गया था और स्वास्थ्य विभाग ने इन कर्मचारियों को काम पर न आने की बात कह दी। कर्मचारियों को 2 महीने का वेतन भी नहीं मिला। ऑस्ट्रेलिया में एक सड़क हादसे में देहरा की बेटी अवंतिका कपूर की मौत हो गई। अवंतिका की पिछले साल ही शादी हुई थी और वो अपने पति के साथ ऑस्ट्रेलिया के होबर्ट टाउन, तस्मानिया में रहती थी। अवंतिका देहरा के सनोज की रहने वाली थी। अवंतिका के पिता सुरजीत मल्होत्रा पुलिस अधिकारी हैं, जो चंबा में कार्यरत हैं। अवंतिका की मौत की खबर से पूरे इलाके में गम का माहौल है। वहीं उनका शव ऑस्ट्रेलिया से शनिवार को आने की उम्मीद है। نیوز 18 جموں کشمیر، لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ بہٕ چھُس وٕنکیٚن موٗجوٗد سیمو ترالس منٛز، یُس یہِ سیمو علاقہٕ چھُ، یپٲرۍ چھُ واتل آر وسان۔ تہٕ یُس یہِ واتل آر چھُ، ییٚمہِ سۭتۍ چھُ واریاہن، یِم تہِ ہتہٕ بٔدۍ کنال زٔمیٖن چھُ، تَمہِ سۭتۍ چھُ سیراب سُہ زٔمیٖن یِوان کرنہٕ۔ مگر پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ چھُ یتھ اکھ پریشٲنی اکھ، کیازِ کہِ یُس یہِ نالہٕ چھُ، یتھ منٛز چھِ واریاہ زیادٕ ٹریکٹر وٲلۍ وسان تہٕ تِم چھِ یہِ، یُس یہِ ییٚمِچ باجِر چھِ، سۄ چھِ تِم نٮ۪بر کڑان تہٕ ییٚمہِ سۭتۍ یہِ نالَس واریاہ زیادٕ سنیومُت چھُ۔ تُہۍ وٕچھِو، ہۄ چھِ ہیٚرِم، اگر تُہۍ وٕچھِو، ہۄ چھِ زٔمیٖنٕچ لیول تہٕ یہِ چھُ نالہٕ۔ تہٕ یہِ چھُ واریاہ بۄن گوٚمُت، ییٚمہِ سۭتۍ واریاہ زیادٕ پریشٲنی چھِ ییٚتہِ کٮ۪ن کِسانن یِوان، کیازِ کہِ آب چھُنہٕ کھسان ہیوٚر کینٛہہ، کیازِ آب چھُنہٕ زٔمیٖنَس واتان کِہیٖنۍ۔ تہٕ یِہُنٛد وَنُن چھُ یہِ کہِ یُس یہِ زٔمیٖن چھُ، یَتھ نہ سا چھُنہٕ وۄنۍ آب اَسہِ کِہیٖنۍ کھسان، کیازِ کہِ یُس یہِ نالَس گہرٲیی بۄن گٔے زیادٕ، اَمہِ سۭتۍ گٔے زیادٕ پریشٲنی۔ یَپٲرۍ ہاوو تۄہہِ، وٕچھِو سا، اگر تُہۍ یہِ وٕچھِو، یہِ چھُ یَپٲرۍ، ییٚتٮ۪تھ اوس نالہٕ پَکان، ییٚتٮ۪تھ میٲنۍ نٔر چھِ، ییٚتٮ۪تھ اوس نالہٕ پَکان۔ یہِ اَمہِ ہیوٚر چھُ أکہِ یِم ہاوان سردار جی، دَپان اَمہِ ہیوٚر ہسا اوس نالہٕ پَکان۔ تہٕ مگر وۄنۍ اگر تُہۍ وٕچھِو، وٕنکیٚن وٕچھِو تُہۍ کَتٮ۪تھ چھُ، وٕنکیٚنَس وٕچھِو تُہۍ کَتٮ۪تھ چھُ یہِ نالہٕ، اَمِچ ہیت گٔے چینج، کیازِ کہِ محکمہ زالجی اینڈ مایننگ چھُنہٕ کانٛہہ اقدام تُلان یَتھ پٮ۪ٹھ، کیازِ کہِ صُبحٲے دَپان چھِ یِہُنٛد علاقہٕ کٮ۪ن لُکن ہُنٛد وَنُن چھُ کہِ 6 بجے چھِ ٹریکٹر وٲلۍ یِوان، 6 بجہِ پٮ۪ٹھ 12 بجن تام چھِ یِم ییٚتہِ یہِ باجِر تُلان، ییٚمہِ سۭتۍ نالہٕ واریاہ سوٚن گوٚو۔ اَمہِ سۭتۍ چھُنہٕ آب وۄنۍ زٔمیٖنَس کھسان کِہیٖنۍ۔ سۭتۍ سۭتۍ اگر أسۍ کَتھ کَرو، بنٛڈَن چھُ واریاہ زیادٕ نۄقصان۔ یِم بنٛڈ یَتھ چھِ دٔچھِنۍ کھووُر، اگر تُہۍ وٕچھِو بنٛڈ، یِم بنٛڈ تہِ چھِ ؤسۍ ؤسۍ یِوان کہِ اَمہِ سۭتۍ چھُ یُس زٔمیٖن چھُ، سُہ تہِ چھُ رُڈٕ گژھان، یُس مطلب ٲبی اول زٔمیٖن چھُ، سُہ تہِ چھُ رُڈٕ گژھان۔ واریاہ زیادٕ پریشٲنی چھِ لُکَن گژھان، تہٕ خاص کر یِم کِسان چھِ، کِسان چھِ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ مانٛگ کران، مگر کُنہِ چھَنہٕ یِہٕنٛز سُنوٲیی گژھان کِہیٖنۍ۔ اَسہِ سۭتۍ چھِ ییٚتہِ کینٛہہ کِسان بٲے تہِ موٗجوٗد، یِمَن سۭتۍ کَرو کَتھ، یِم وَنَن کیٛاہ مسلہٕ تہٕ مسٲیِل گٔے۔ آداب تہٕ خٲر مقدم چھُ تُہُنٛد سٲنِس یَتھ پروگرامَس۔ کیٛاہ مسلہٕ تہٕ مسٲیِل چھِ ییٚتہِ؟ مسلہٕ حظ تہٕ مسٲیِل چھِ اَسہِ سٲنۍ کہِ وٕنکیٚنَس 100 کنال زٔمیٖن گوٚو اَسہِ غٲر آباد۔ أسۍ حظ چھِ گورمٮ۪نٛٹَس یہِ اپیٖل کران کہِ کم سے کم سٲنۍ یہِ اپیٖل یُس أسۍ کران چھِ گرِ گرِ، اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ غور پرٛژھ غور گژھان کِہیٖنۍ تہِ۔ أسۍ چھِ گورمٮ۪نٛٹ اپیٖل کران، یَتھ دِیِن منٛزَس بنٛڈ، تاکہِ یہِ نالہٕ گژھِ بیٚیہِ برابر یِتھ پٲٹھۍ یہِ اوس۔ أسۍ حظ یَتھ دانہِ بناوان، ٲبی حظ گوٚو 100 کنال کم سے کم زٔمیٖن غٲر آباد۔ یَتھ حظ چھِ کم سے کم 8-10 گام یِوان وٕنکیٚنَس یَتھ نالَس پٮ۪ٹھ۔ یُس یہِ ٹریکٹر وٲلۍ یِوان چھِ، ٹریکٹر وٲلۍ۔ تٔمۍ حظ چھِ کم سے کم صُبحن 5 بجہِ، روتلہِ تہِ چھِ آسان، دۄہلہِ تہِ چھِ آسان، تہٕ تِمن نہ حظ چھُنہٕ کانٛہہ محکمہ پرٛژھان گژھان، یہِ تُہۍ کیٛازِ چھِو تُلان یا تُہۍ کیٛازِ چھِو یَتھ یہِ نۄقصان کرناوان۔ أسۍ تہِ حظ کٔر واریاہ لڑٲے تہِ گٔے یَتھ پٮ۪ٹھ، مگر کٲنٛسے کوٚر نہٕ اَتھ پٮ۪ٹھ کٲنٛسہِ محکمن وٕنکیٚنَس تام یہِ ہسا یہِ غور۔ یُس یہِ نالہٕ اوس، یہِ کوٗتاہ اوس برونٛٹھ تہٕ وٕنکیٚن کوٗتاہ چھُ؟ یہِ حظ اوس کم سے کم زٔمیٖن لیول، یہِ چھُ وٕنکیٚنَس کم سے کم 10 فُٹ سَمیومُت بۄن۔ تُہۍ وٕچھِو پانہٕ تہِ وٕنکیٚنَس، یہِ چھُ وٕنکیٚنَس کم سے کم 10 فُٹ بۄن۔ یہِ اوس زٔمیٖن تہٕ آر اوس کُنُے لیولہٕ، أسۍ ٲسۍ زٕ ترٛےٚ کَنہِ تھاوان، یہِ حظ اوس کم سے کم ساس بٲدۍ کنال زٔمیٖنَس یہِ آب گژھان۔ وٕنکیٚنَس کیٛاہ مسلہٕ چھُ؟ وٕنکیٚنَس مسلہٕ، أسۍ حظ گٔے وٕنکیٚنَس بِلکُل، سون زٔمیٖن چھُ ہَتھ بٲدی کنال غٲر آباد۔ نہ چھُ دانہِ، نہ چھُ ژوٗنٛٹھٮ۪ن کانٛہہ سگا، نہ چھُ چٮ۪نہٕ خٲطرٕ وٕنکیٚنَس، یِم ناگ تہِ ہوٚکھۍ سٲنۍ، یِم بٔڑۍ بٔڑۍ پرٛٲنۍ ناگ ٲسۍ، وُمرِ ہِنٛدۍ ناگ گٔے خۄشٕک۔ لہذا أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کران کہِ یَتھ پٮ۪ٹھ کٔرِنۍ جلدی تحقیٖقات کہِ یہِ کیٛازِ چھُ یَتھ گرِ تہِ گرِ یہِ ہسا یہِ یِم باجِر یا اَتھ نۄقصان گژھان۔ حُکاما چھُنہ کیٛاہ چھُنہ اِقدام چھُنہ کانٛہہ کران اَتھ پٮ۪ٹھ؟ کٕہٕنۍ نہ حظ آز تام کٕہٕنۍ چھُنہٕ یَتھ پٮ۪ٹھ۔ وَنیوا کٲنٛسہِ ڈِپارٹمٮ۪نٛٹَس؟ واریاہ ڈِپارٹمٮ۪نٛٹ یِوان، مگر کٕہٕنۍ چھُنہٕ یَتھ پٮ۪ٹھ یہِ حظ یہِ ایکشن کران۔ یہ چھِ دَپان گڑا، یہِ چھُ دَپان یہِ چھُ ایریگیشن، پھر بولتے ہیں یہ ہے اس کو فشریز ڈپارٹمنٹ کو، پھر بولتے ہیں یہ ہے جی اس کو جیالوجی مائننگ کو، مگر کوئی یہاں پر نہیں آتا ہے۔ یہ کس محکمے کو ہو، کس ڈپارٹمنٹ کس یہ اس میں آتا ہے۔ اَسہِ سۭتۍ چھُ بیٛاکھ اکھ کِسان بوے تہِ موٗجوٗد، یِمن سۭتۍ تہِ کرو کتھ۔ کوٗتاہ نۄقصان چھُ گژھان تۄہہِ اَمہِ سۭتۍ حظ؟ یہِ حظ چھُ نۄقصان گژھان اَسہِ سارنٕے، یہِ حظ چھُ سارنٕے کم از کم 300، کیٛازِ 10,000 لُکن گژھان نۄقصان۔ یَتھ حظ اوس دانہِ بَنان اَگنَس دۄگَن۔ آ، بیٚیہِ چھُ یَتھ پرٛٮ۪تھ کُنہِ اَنٛدٕ نۄقصانٕے نۄقصان۔ بوٗزتھٕ حظ؟ یَتھ چھُ پرٛٮ۪تھ کُنہِ اَنٛدٕ نۄقصانٕے نۄقصان۔ یَتھ حظ ٲس مٔنٛزۍ تَرٕنۍ، یَتھ حظ ٲس یہِ کَتہِ پٮ۪ٹھ شِکارگاہ پٮ۪ٹھ میٖر تام حظ ٲس یہِ سڑک، یہِ حظ سَنے صحیح۔ اَمے موٗجوٗب چھِ أسۍ اپیٖل کران، یہِ گٔژھ بیٚیہِ تہِ گژھُن تِتھَے کٔنۍ یِتھ کٔنۍ اوس۔ اَسہِ سۭتۍ چھُ بیٛاکھ اکھ برادر تہِ موٗجوٗد، یِمن سۭتۍ تہِ کرو کتھ۔ تُہۍ ؤنِو، یُس یہِ آرٕ چھُ، یَتھ یِم ٹریکٹر لاگان چھِ تہٕ اَمہِ سۭتۍ چھُ یہِ سَنیومُت واریاہ زیادٕ۔ کۭژاہ پریشٲنی گٔے تۄہہِ زٔمیٖندارن ییٚتہِ؟ واریاہ پریشٲنی حظ گٔے۔ یِمو حظ وٲلۍ بٔٹھی، یِمو حظ نیوٗ سورُے زٔمیٖنٕے ٹریکٹرن بٔرِتھ، یِمن یہِ باجر یَتھ تُلِتھ، یہِ سَنیو، تُہۍ وٕچھِو حظ پانہٕ۔ یَتھ اوس تھوڑا کٔدٕر رَژھ کھنٛڈ تہٕ سُہ تہِ مۄکلووُکھ، یہِ سَنیو واریاہ حظ۔ یَتھ چھِنہٕ ہٮ۪کان اَپور تہِ، تُہۍ وٕچھوٕ، بہٕ آوُس ہُپٲرۍ حظ پانہٕ، وٕچھوٕ تۄہہِ پھیٖرِتھ، اَدٕ ووتُس یوٚتَن حظ۔ بیٚیہِ سَنیو حظ یہِ واریاہ، یہِ کوٚر ٹریکٹر والیو سورُے ختمٕے حظ۔ یہِ گوٚو زٔمیٖن، یہِ کُلۍ وُلۍ، یِم چھِ وۄنۍ سورُے پٮ۪وان ؤسۍ، یہِ چھُ آرسٕے منٛز گژھان۔ یَتھ ٲسۍ یَپٲرۍ حظ کُلۍ یَپٲرۍ، یہِ مۄکلیو سورُے، یہِ گوٚو سورُے آرسٕے۔ دانہِ زٔمیٖن تہِ گوٚو ختم، آب تہِ چھُنہٕ تَمہِ آیہِ وۄنۍ کھسان ہیوٚر، یہِ سَنیو نا آر، آب چھُنہٕ کھسان ہیوٚر کِہیٖنۍ۔ تۄہہِ وَنیو حظ زانٛہہ محکمَس کٲنٛسہِ تامَتھ؟ اہن حظ، وَنیو واریاہَن جایَن تہٕ اَندَن نہ حظ چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھِ أسۍ تۄہے کَران اپیٖل حظ، تُہۍ واتنٲیِو پنٛنہِ چینلہِ ہِنٛدۍ مادھیَم سۭتۍ یہِ برونٛٹھ تام، برونٛٹھ کُن دِیو، تُہٕنٛدِ سۭتۍ گژھِ اَسہِ تہِ فٲیدٕ واتہِ۔ اَمہِ سۭتۍ گٔے ییٚتہِ کٮ۪ن کِسانَن واریاہ زیادٕ پریشٲنی، یِم چھِنہٕ آبپٲشی ہٮ۪کان وقتَس پٮ۪ٹھ کٔرِتھ کینٛہہ۔ خاص کر اگر ژوٗنٛٹھۍ باغَن ہٕنٛز کَتھ کَرو، ژوٗنٛٹھۍ باغَن چھِنہٕ دوا ہٮ۪کان کٔرِتھ کینٛہہ۔ یِہِنٛز چھِ سرکارَس اپیٖل کہِ جلد گوٚژھ کانٛہہ اقدام یُن کرنہٕ۔ بیٚیہِ یِم تہِ یَتھ نالَس منٛز غٲر قونوٗنی باجِر تُلان چھِ، تِمَن خلاف گٔژھ یِنۍ سخت قانوٗنی کاروٲیی کرنہٕ۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، سیمو ترالہٕ پٮ۪ٹھ۔ ناظرین آداب، تُہۍ چھِو وٕچھان نیوز 18 جموں کشمیر لداخ تہٕ ہماچل۔ بنڈپور کِس ٹاؤن ہالس منٛز ٲس میونسپل کونسل بنڈپورٕکۍ صدر بشارت حسین نجار صٲبن اکھ میٹنگ بُلٲومٕژ۔ میٹنگ ہُنٛد مقصد اوس زِ أسۍ وٕچھو زِ یُس بنڈپور ٹاؤن چھُ یا ڈسٹرکٹ ہیڈکوارٹر چھُ، اتہِ کم مسلہٕ چھِ لوٗکن درپیش تہٕ یُس ڈیولپمنٹل سیناریو سُہ کیٛاہ چھُ۔ تہٕ اتھ میٹنگ منٛز کٔر شرکت یِم 17 وارڈ بنڈپورِ چھِ، اَتہِ پٮ۪ٹھ ٲسۍ کینٛہہ آمٕتۍ زِ عزت شہری تہٕ بیٚیہِ ٲسۍ کینٛہہ سِول سوسایٹی ممبران۔ تہٕ ؤلِو وٕچھو اَتھ میٖٹِنٛگ دوران کَم مسلہٕ ؤتھۍ تہٕ یِم میونسپل کونسل بنڈپوٗرِکۍ صدر چھِ تِمن ہُنٛد جواب کیٛاہ اوس۔ بنڈپورِچ عکاسی چھِ کیٛاہ؟ Let us clean Bandipora. پتہٕ سا بناوو أسۍ یہِ گرٛیٖن۔ کِتھ کٔنۍ بناوو؟ بہٕ نِمہٕ پننہِ وارڈٕچ 11، 12، 13۔ بہٕ کرٕ تٔمِچ رِپرٛزنٹیشن ییٚتٮ۪ن۔ اَسہِ چھُ واریاہ پھِرِ کوٚرمُت چیئرمین صٲبَس یہِ گُزٲرِش کہِ اَسہِ حظ چھِ تَتہِ اللہ تعالیٰ ہَن سوٗزمٕتۍ ناگ۔ تِمَن ناگَن کُن دیٖتو توجہ، تِم وٕچھتو تِہُنٛد آب کیٛاہ چھُ گژھان۔ اَسہِ چھُ ییٚتہِ پٮ۪ٹھ آب واتان، تَتھ منٛز چھِ آسان صرف بٔس، کیٚمۍ، کرۭل، باقٕے چیٖز۔ اگر نہٕ اَسہِ ٹیوٗب وٮ۪ل آسہِ کُلسِس کینٛہہ، مےٚ چھُ باسان اَسہِ پیٚیہِ 12 رٮ۪تَن کٲرِتھ آب چیوٚن۔ یہِ ہسا 17 وارڈن کتھ وارڈس کیٛاہ ورکِنٛگ چھِ؟ یہِ چھا کانٛہہ ہٲیِتھ کُنہِ؟ اگر ہسا اسہِ بانڈی پورہس منٛز پرابلم چھِ امہِ کتھِ ہٕنٛز کہِ اسہِ نہ حظ چھنہٕ ییٚتہِ گاڑٮ۪ن خٲطرٕ کانٛہہ جاے ییٚتس پارکنگ ایریا چھُ، یا اسہِ پٔتمہِ پھِرِ تہِ فنڈس ٲسۍ آمٕتۍ کٔژ تام کرور، تِم کوٚت گٔے؟ یہِ چھَنہٕ تنقیٖد کینٛہہ، یہِ چھِ تحقیٖق یُس أسۍ یژھان چھِ بوزٕنۍ۔ فزِکلی سٲنِس وارڈس منٛز کٕم کٕم پرابلم چھِ۔ تہٕ بہرحال یِم لٔگۍ آوٕرۍ، یِمو دوٚپ کالہٕ صُبحس کٲلۍ کٮ۪تھ۔ تہٕ بہرحال وٕنِس تامَتھ گوٚو، آز گوٚو یہِ پروگرام۔ وٕنکیٚنَس آو موقعہٕ، وٕنکیٚنَس چھُس بہٕ بیٚیہِ دِوان چیئرمین صٲبَس دعوت، تِم یِیِن وارڈس منٛز، تِم وٕچھِن سٲنِس وارڈس منٛز چھُنہٕ وٕنکیٚنَس بہرحال پوٚژھ تہِ یِنَس کینٛہہ۔ تہٕ باقی روٗد یِم عوٲمی مسٲیِل ییٚتہِ بانڈی پورہَس منٛز چھِ، تہٕ مےٚ باسان تیوٗتاہ چھُنہٕ کانٛہہ ڈسٹرکٹ سفر کران یوٗتاہ سون ڈسٹرکٹ چھُ کران۔ ییٚتہِ حظ بنیو اَڈٕ اکھ، نِشاندِہی کراو أسۍ بشار صٲبَس، تہٕ وۄنۍ لٲجِکھ تَتہِ کنسٹرکشن کرٕنۍ۔ مےٚ چھُنہٕ یِوان سمجھ، گاڑٮ۪ن ہُنٛد تعداد چھا ہُران کِنہٕ کم چھِ گژھان؟ اگر تَتھ کنسٹرکشن کرو، گۄڈٕنیتھٕے اوس سُہ سپیسفک پلیس اَڈٕ خٲطرٕ مخصوٗص آمٕژ کرنہٕ۔ أسۍ گٔیے خۄش کہِ ییٚتہِ اوس واریاہ ٹریفک جام روزان، گاڑٮ۪ن ٲس نہٕ جاے روزان کِہیٖنۍ، باقی چیٖز ٲسۍ نہٕ روزان کِہیٖنۍ تہٕ بَنایے یِمہٕ۔ وۄنۍ چھِ اَتھ گژھان ژورو طرفہٕ کنسٹرکشن۔ اَسہِ چھا سپیس گاڑٮ۪ن ہٕنٛدِ خٲطرٕ کم گژھان کِنہٕ زیادٕ گژھان؟ یہِ چھُ اکھ سوال سانہِ طرفہٕ بشارت صٲبَس۔ تہٕ دوٚیِم چیٖز، اکھ چیٖز، اَتھ چھِ حظ وَنان سُہ، ٹانٛگَس رنٛگ تہٕ گُر فاقے۔ بانڈی پورہَس منٛز آو بَناونہٕ کانٛگڑی چوک۔ بَڑٕ ٹھیٖک چھُ۔ ڈسٹرکٹ ہیڈ کوارٹرس برونٛہہ کَنہِ گوٚژھ گۄڈٕ گوٚژھ رِپلیس گوٚژھ نہٕ کانٛگٕر گٔژھ نہٕ یِنۍ تھاونہٕ کینٛہہ۔ تہٕ چوٗنٛکہِ بانڈی پور اوس علم ادب تہٕ آب کہِ ناوٕ سۭتۍ مشہوٗر، سُہ جاے گٔژھ، تَتھ گوٚژھ آسُن کانٛہہ قلمُک ڈِزاین، کِتابہِ ہُنٛد ڈِزاین۔ رِکویسٹ أسۍ کران کہِ یُس نیٚبرِم یی، أسۍ چھِ ریسپیکٹ کران تِمن، سٲنۍ اکھ کمیونٹی اکھ چھِ اتھ کانٛگرٮ۪ن سۭتۍ وابستہٕ۔ منٛز حظ آو کہِ مرحوٗم عبدالرشیٖد خان صٲبنہِ مکان پٮ۪ٹھ ٲس تۄہہِ ڈرین بناوٕنۍ، تۄہہِ حظ ترٛٲوٕ سۄ اَڑٕ وَتی، تۄہہِ حظ کٔرٕو سۄ بۄنہٕ پٮ۪ٹھ سۄ کٲم۔ ترٛیٚیِم چیٖز حظ وَنہٕ بہٕ کہِ أسۍ تہِ حظ چھِ وارڈ نمبر 4 سۭتۍ تعلق تھاوان۔ اگر أسۍ نٮ۪برٕ کُن درٛاے، اَسہِ تہِ حظ گٔژھ سۄ فیسلٹی آسٕنۍ یُس حظ باقی ٹاونَس چھُ۔ یُس حظ پرٛٲنۍ کۄل چھِ یَپٲرۍ، گاڈرٕ کۄل یا جِندرٕ کۄل چھِ، سۄ حظ چھِ بھرپوٗر فضلہ سۭتۍ بھرنہٕ آمٕژ۔ تَتھ گٔیے پیرِس ڈِسِلٹِنٛگ، مگر سۄ حظ چھِ اَڑووٚت تام، تِکیٛازِ اَسی منٛز چھِ کینٛہہ خۄد غرض لُکھ یِمو حظ اٮ۪نکروچمٮ۪نٛٹ کوٚرمُت چھُ، تَپٲرۍ ہیوٚک نہٕ سُہ بلڈوزر وٲتِتھ کِہیٖنۍ، تَتھ کَران بھرپوٗر صفٲیی۔ تِکیٛازِ خۄرشیٖد صٲب اوس مےٚ برٛونٛہہ وَنان کہِ أسی حظ چھِ کَران یِم آبہٕ جایہِ تباہ۔ آب چھِ اللہ تعالیٰ سٕنٛز بٔڑ بار نعمت۔ اگر حظ أسۍ یہِ آب ختم کَرو، تیٚلہِ چھِ زندگی ختم گژھنُک۔ بشارت صٲب، یُس أزیُک یُس پروگرام اوس تھوٚومُت، کمن اہم مسلن پٮ۪ٹھ گٔے اَتہِ کَتھ تہٕ لوٗکن کیٛاہ دیُتوٕ آشواسن تۄہہِ؟ آز اوس اَسہِ بنڈپورِکۍ، یِم ییٚتہِ بنڈپورِکۍ روزن وٲلۍ چھِ، تِمن ہٕنٛز اوس اَسہِ آز اکھ میٖٹِنٛگ بُلٲومٕژ، یَتھ منٛز مُختٔلِف خیالات تھاوَن وٲلۍ لُکھ آیہِ اور تِمو ؤنۍ پنٕنۍ خیالات، چوٗنٛکہِ یہِ بنڈپوٗر چھُ اَسہِ سارنٕے ہُنٛد بنڈپوٗر۔ یہِ بنڈپوٗر کِتھ کٔنۍ بناوُن أسۍ لوٗبوُن تہٕ شوٗبوُن، یہِ بنڈپوٗرِس منٛز کِژھ ترقی گژھِ آسٕنۍ، کٕم کٕم مسٲیِل چھِ، تِم کٔرۍ تِمو اُجاگر۔ اور مےٚ دیُت تِمن یہِ یقیٖن کہِ تٕہنٛزِ مرضی تہٕ تٕہنٛزِ رایہِ بغٲر ہیٚکہِ نہٕ بنڈپورِ تعمیٖر تہٕ ترقی گٔژھِتھ کِہیٖنۍ۔ ییٖتِس کالس وارڈن ہُنٛد تعلق چھُ اور وارڈن منٛز گژھٕ بہٕ پانہٕ دورٕ کرنہِ اور یِم لُکھ تُلکھ بہٕ سۭتۍ اور أہنٛدی مرضی پٮ۪ٹھ بناوو أسۍ ڈیولپمنٹل پلان اور تِم ڈیولپمنٹل پلان تحت بناوُن یہِ بنڈپوٗر تُہنٛزِ مرضی مُطٲبِق، بنڈپوٗر چٮ۪ن لُکن ہٕنٛدِ مرضی مُطٲبِق شان وول تہٕ بان وول بنڈپوٗر۔ خاص مُطالبہٕ کیٛاہ روٗدۍ لُکن ہٕنٛدۍ اَتہِ؟ خاص مُطالبہٕ روٗدۍ لُکن ہٕنٛدۍ، یِم ڈرینن ہٕنٛدۍ اِشوٗز چھِ یا کُنہِ جایہِ چھِ میڈمایزیشنٕچ ضروٗرت، بیٚیہِ کینٛہہ أسۍ کار پارکِنٛگ اِشوٗ، یُس کار مےٚ دیُت تِمن معقوٗل جواب اور تسلی بخش جواب میٖلِتھ گٔے تِم مطمئن اور مےٚ دیُت تِمن یقیٖن اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ کہِ بہٕ چھُس کھروُنٮ۪ن کرو تۄہہِ سۭتۍ۔ اِرِگیشن کینالن ہٕنٛز کینٛژھن کَتھ وۄنۍ، اَتھ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ؟ اِرِگیشن کینالن خٲطرٕ کَرے اَسہِ پٔتمہِ لَٹہِ تہِ کینٛہہ رقم مُختص، مگر یُس اَسہِ لوکل JE صٲب چھِ، یِمو وقتَس پٮ۪ٹھ نہٕ سُہ پروجیکٹ بنوو نہٕ کِہیٖنۍ، اور آز بنوو اَسہِ نوٚو 50 لَچھ رۄپیہِ یُس پروجیکٹ ڈِسِلٹِنٛگ اَسہِ اِرِگیشن کینالٕز چھِ، تِم کَرُکھ أسۍ ڈِسِلٹِنٛگ، تہٕ بیٚیہِ کُنہِ جایہِ والَن ہٕنٛز ضروٗرت چھِ، تِم ہٮ۪کو تَتہِ والِنٛگ کٔرِتھ۔ یِم ٲسۍ بنڈپورِ کٮ۪ن 17 وارڈن ہٕنٛدۍ کینٛہہ نُمٲیندٕ یا ذی عزت شہری۔ یِمو تُل بوٚڑ اہم مسلہٕ یہِ زِ صفٲیی چھَنہٕ پراپرلی گژھان کینٛہہ تہٕ بیٚیہِ یُس ڈرینیج سسٹم چھُ، سُہ چھُ ٹھیٖک کرنٕچ ضروٗرت۔ اَڑٮ۪ن علاقن ترٛووُکھ میکڈم، مگر ڈرینیج چھِنہٕ ٹھیٖک کینٛہہ۔ یِمو ووٚن زِ سُہ میکڈم گژھِ بیٚیہِ خراب۔ تہٕ بیٚیہِ ؤتھۍ کینٛہہ اہم مسلہٕ یِم بنڈپوٗر ڈسٹرکٹ ہیڈکوارٹرس وٕنکیٚس درپیش، سُہ ہسپتال چھا یا ٹریفک جام چھا۔ تہٕ میونسپل کونسل بنڈپوٗرِکۍ صدرن دیُت یِمن یقیٖن زِ تِم کرن فی وارڈس دورٕ، تِم وٕچھن کیٛاہ کیٛاہ مسلہٕ چھِ اَتہِ، تہٕ تِم کرن اولین بُنیادن پٮ۪ٹھ یِم مسلہٕ حل کرنٕچ کوٗشش، تہٕ یِم باقی اِشوٗ چھِ، سُہ ہسپتال چھا یا ٹریفک جام چھا، تہٕ تِم مسلہٕ تُلن تِم ضلع انتظامیہ بنڈپوٗرِ سۭتۍ۔ أسۍ تھاوو وۄمید زِ یُس میونسپل کونسل بنڈپوٗرِکۍ صدرن یِمن لوٗکن سۭتۍ اَتھ میٖٹِنٛگ دوران وعدٕ کوٚر، تِم کرن سُہ وعدٕ برابر۔ نیوز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔ ناظرین، نیوز 18 کِس گراؤنڈ زیروس منٛز تُہُنٛد خٲر مقدم، آفاق شاہ سۭتۍ بہٕ سروش کفیل۔ حال حالٕے منٛز چھِ سرینگرس منٛز یُس سمارٹ سٹی پروجیکٹ آمُت، یتھ تحت واریاہ یُس یہِ پوٗرٕ شہر چھِ یہِ آو رینوویٹ کرنہٕ، تہٕ مگر یُس ییٚتیُک اکھ فلی مارکیٹ چھُ، یُس ییٚتیُک ساروی کھۄتہٕ بوٚڑ فلی مارکیٹ چھُ، اتھ چھُ ناو مکہ مارکیٹ، یہِ چھِ لال چوکس منٛز وٕنکیٚن۔ یہِ چھُ 2016 منٛز بنیومُت۔ واریاہ وعدٕ آیہِ ییٚتہِ کٮ۪ن دُکاندارن سۭتۍ کرنہٕ کہِ یُس یہِ مارکیٹ چھُ، یہِ یی رینوویٹ کرنہٕ انڈر سمارٹ سٹی، مگر وُنِس تام چھِنہٕ یتھ مارکیٹس توجہ آمُت دِنہٕ کینٛہہ۔ مزید کرو کتھ ییٚتہِ کٮ۪ن شاپ کیپرن سۭتۍ، وٕچھو تِمن ہُنٛد کیٛاہ ونُن چھُ۔ عادل، اَسہِ سۭتۍ جُڑنہٕ خٲطرٕ شُکریہ۔ تُہۍ ؤنۍ تو اَسہِ ساروی کھۄتہٕ گۄڈٕ کہِ 2016 منٛز کوٚروٕ تۄہہِ یہِ مارکیٹ کریٹ۔ جناب۔ تَتھ دورَس منٛز ییٚمہِ ساتہٕ نہٕ کٔشیٖرِ منٛز کانٛہہ تصوُر تہِ اوس ہٮ۪کان مارکیٹ شاپ یَلہٕ تھاونَس، سورُے اوس آسان بنٛد، کرفیو اوس آسان۔ وٲحد ٲسِو تُہۍ، بیٚیہِ تۄہہِ سۭتۍ زٕ ترٛےٚ نفر، یِمو ییٚتہِ مارکیٹ کھڑا کوٚر تَمہِ ساتہٕ۔ تہٕ 24 گھنٹَن تۄہہِ کوٚروٕ یہِ ڈِسایڈ کہِ یہِ تھاوو یَلہٕ۔ ایکچولی 2016 برونٛٹھ گوٚو یہِ مارکیٹ اَسہِ الاؤڈ۔ یہ ایک پرپوزل آیا تھا گورنمنٹ کی طرف سے، اس ٹائم شاید PDP government یہاں پہ تھی۔ مطلب ایک سینٹرل کا ایک پرپوزل تھا کہ أسۍ بناوو اکھ کٔشیٖرِ، J&K یُک ساروی کھۄتہٕ بوٚڑ فلی مارکیٹ۔ تہٕ آفٹر گوٚو ییٚتٮ۪ن یہِ فلی مارکیٹ لانچ، بنیو ییٚتٮ۪ن یہِ فلی مارکیٹ۔ تہٕ تَمہِ دۄہ پٮ۪ٹھٕے، 2016 پٮ۪ٹھٕے آز 2023 تام، تُہۍ ہیٚکِو یہِ وٕچھِتھ کہِ انڈیا کہِ ہر أکۍ کوٗنہٕ پٮ۪ٹھ چھِ یَتھ فلی مارکیٹَس منٛز وِزٹٲرٕز وِزِٹ کران۔ تہٕ یہِ ہیٚژٕن اکھ پہچان بنُن پوٗرٕ آل اوور انڈیاہٕچ کہِ یہِ مکہ market first flea market of J&K۔ تو میٲنۍ کتھ سمجھ حظ۔ تہٕ بیٚیہِ ییٚمہِ مارکیٹ سۭتۍ مِلیو پوٗرٕ لال چوکس انکریج، اراؤنڈ سراؤنڈ لُکھ چھِ یِوان، ٹوٗرِزم چھِ یِوان لال چوکس منٛز، ہیٚکان بیٚیہِ نارمل سی گژھان، شاپنگ چھِ گژھان۔ جناب عالی۔ اچھا، مےٚ ؤنۍ تو تُہۍ، کۭتیاہ شاپس چھِ ییٚتہِ وٕنکیٚن؟ اَسہِ چھُ بوٗزمُت 400 پیٚٹھۍ شاپ چھِ وٕنکیٚن ییٚتہِ۔ نِیر اباؤٹ 500، 500 شاپس چھِ ییٚتہِ حظ، جناب عالی۔